یس بٲژن دۄن کرنایہِ پانہٕ ؤنۍ محبت، یس بٲژن دۄن پانہٕ ؤنۍ کرنایہِ حق ادٲیی. نبی کریم صلی اللہ علیہ وسلم فرمو انت تطعمها اذا طعمت وان تقسوها اذا اقتسيت، یہِ کھیزن ییٚلہِ پانہٕ کھیٚکھ، أمِس أنزِ لِباس ییٚلہِ پانَس لِباس اَنَکھ، وَلا تَضرِب الوجہ أمِس لٲزِ نہٕ بٕتھِس، وَلا تُکبِ أمِس کٔڑزِ نہٕ وُہو أمِس زَنانہِ. اللہ تعالیٰ سُنٛد خوف، اللہ تعالیٰ چھُ یِمَن دۄنوٕنی خانٛدر کَرَن والٮ۪ن وَنان، دۄنوٕنی زَنٮ۪ن وَنان، دۄنوٕنی قبیٖلَن وَنان، مہرِن تہِ مہرازَس وَنان، مٔرۍزیو نہٕ مگر مٔرۍزیو مُسلمان. گۄڈنٮ۪تھ چھُ اللہ تعالیٰ وَنان تقوا، یہِ نا گۄناہ کٔرِو، یہِ نا معصیت کٔرِو، یہِ نا اَتٕرۍ کٔرِو، یہِ خانٛدر کٔرۍزیو، یہِ نِکاح کٔرۍزیو صاف تہِ پاک بِدعتو نِش، خرافاتو نِش، شِرکیاتو نِش، وَہَم پرستی نِش. وَلا تموتن الا وانتم مسلمون، مٔرۍزیو نہٕ مگر مٔرۍزیو مُسلمان. نمبر اکھ اصوٗل تقوا، اللہ تعالیٰ سُنٛد خوف. ییٚلہِ یِمن دۄنوٕنی تقوا آسہِ، اللہ تعالیٰ کٔرِن یِہِنٛدِس تقواہَس برکت، یِم پھلن تہِ پھوٗلن، یِم دۄنوَے گَرٕ چھِ آباد، یِم دۄنوَے بٲژ چھِ آباد. ییٚلہِ اَتھ زِندگی منٛز تقوا آسہِ، تقوا سۭتی کَرَن یِم پانہٕ ؤنۍ حق ادٲیی. تقوا چھُ سُہ ایسٹِمیٹ، سُہ معیار، سُہ تھپھ یُس یِمن پانہٕ ؤنۍ کَرنایہِ حق ادٲیی، یُس بٲژن دۄن کَرنایہِ عزت تہِ احترام، یُس بٲژن دۄن کَرنایہِ پانہٕ ؤنۍ محبت، یُس بٲژن دۄن پانہٕ ؤنۍ کَرنایہِ حق ادٲیی. نبی کریم صلی اللہ علیہ وسلم فرمو انت تطعمها اذا طعمت وان تقسوها اذا اقتسيت، یہِ کھیزن ییٚلہِ پانہٕ کھیٚکھ، أمِس أنزِ لِباس ییٚلہِ پانَس لِباس اَنَکھ، وَلا تَضرِب الوجہ أمِس لٲزِ نہٕ بٕتھِس، وَلا تُکبِ أمِس کٔڑزِ نہٕ وُہو أمِس زَنانہِ. یہِ ہیٚچھنایہِ أمِس تقوا. نبی کریم صلی اللہ علیہ وسلم فرمو خیرکم لِأہلِہِ وانا خیرکم لِأہلی، تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتریٖن سُہ مرد، سُہ خانٛدار یُس پنٛنِس زَنانہِ خٲطرٕ اوس بہتر، پنٛنِس عیالَس خٲطرٕ اوس بہتر. اور أمِس کورِ تہِ کوٚرُکھ بیان لو امر تُلہِ عہد دِن ایس جُدا علی عہد لا امر تُل مر اتن تس جُدا علی زوجِہا، اگر اسلام دی ہا اِجازت اللہ تعالیٰ ہَس وَرٲے سجدٕ کَرنُک، سُہ اوس زنانہِ کَرُن خانٛدارَس سجدٕ، مگر سجدٕ شوٗبان صرف حضرتِ اللہ سُبحانہُ وتعالیٰ. نبی کریم صلی اللہ علیہ وسلم فرمو سٲری پٔرِو حظ صلی اللہ علیہ وسلم، بیٚیہِ پٔرِو اَکہِ لَٹہِ نبی رحمتن فرمو صلی اللہ علیہ وسلم فرموکھ اگر خانٛدارَس نیری پھیپُر پَتہٕ کَرا سُہ پھیپُر صاف ما عدت حقہُ توتہِ ووتھُے نہٕ حق أمۍ سُنٛد نَکھ. فرموکھ لو عمر فرموکھ أیما امرأۃٍ، یُس تہِ زَنان، یُس تہِ کوٗر، یُس تہِ خانٛدارِنۍ ییٚمِس منٛز ژور صِفت آسَن، کٔژ حظ؟ اِذا صَلَّت خَمسَہا، یُس پانٛژھ وقت پَرِ نٮ۪ماز، وَصَامَت شَہرَہا، یُس ماہِ رمضانَس تہِ روزِ روزدَر، وَأَطَعَت بَالَہا، بیٚیہِ کٔرۍ پَنٕنِس خانٛدارَس فرما بردٲری جٲیِز کامٮ۪ن منٛز، وَ احسَنَت فَرجَہا، بیٚیہِ کٔرۍ پَنٕنِس عِزتَس رٲچھ. ییٚمِس زَنہِ منٛز، ییٚمِس کورِ منٛز یِم ژور صِفت آسَن، کٔرِن اللہ تعالیٰ سانٮ۪ن کورٮ۪ن یِم عطا. فَل تَدْخُلْ مِنْ أَيِّ أَبْوَابِ الْجَنَّتِ شَاءَتْ، أمِس خٲطرٕ چھِ جنتٕکۍ ٲٹھوَے دَرواز یَلہٕ.